اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، بہٕ چھُس تُہُنٛد وۄستاد عبدالرشید ڈار، گورنمنٹ مِڈل سکوٗل تُرکپوٗر حظ۔ ٹاٹھیو بچو، تۄہہِ چھِ پَے، یُس زَن أسۍ پٔتمٮ۪ن دۄہَن سبق ٲسۍ پَران، ییٚمیُک عنوان اوس شال، یُس زَن اَسہِ راتھ اختتام پذیٖر واتنوو۔ آز چھِ اَسہِ تَمِکۍ سوالات بیترِ کرنہِ۔ تہٕ تُہۍ تھٲیزیو غورٕ سان پنٛنِس اَتھ ویٖڈیوَس کُن خیال، یُس بہٕ تۄہہِ ترٛاوٕ۔ تہٕ گۄڈٕنیتھٕے چھِ اَسہِ اَتھ منٛز تِم الفاظ أنۍمٕتۍ، یِم اَسہِ سبقَس پَران دوران تھوڑا باسے مُشکِل، تِہِنٛدۍ معنی۔ گۄڈٕنیُک لفظ چھُ، تہٕ اَمیُک معنی چھُ یِتھ پٲٹھۍ، لفظ چھُ آسوٗدٕ حال، تہٕ معنی گوٚوس أمیٖر۔ دوٚیِم چھُ رَتھِ کھسُن، کامیاب گژھُن، شوٗب یِنۍ۔ ترٛیٚیِم صبر آزما، یَتھ صبر کرنٕچ ضروٗرت آسہِ۔ وُژھ جار گوٚو وُسعت یا ترقی۔ سوۍ، رچھنہٕ آمُت، یُس حیوان رچھن وٲلِس سۭتۍ لَے گٔمٕژ آسہِ۔ گُل کٲری گوٚو پوش بناوُن۔ برونٛہہ کُن پکو، پتہٕ چھِ اَسہِ کینٛہہ سوالات ٹاٹھیو بچو، یِمن چھِ اَسہِ جواب دِنۍ۔ گۄڈٕنیُک سوال چھُ اَسہِ یِوان کرنہٕ، توسہٕ کتھ ییرَس چھِ وَنان؟ جواب چھُ ٹاٹھیو بچو یِتھ پٲٹھۍ اَتھ، پشمیٖن ژھاوجٮ۪ن ہٕنٛدِس ییرَس چھِ توسہٕ وَنان۔ دوٚیِم سوال چھُ، شالَس چھِ واریاہ قٕسٕم، پانٛژَن قٕسمَن ہٕنٛدۍ ناو لیکھِو۔ ٹاٹھیو بچو، شالَن ہٕنٛدۍ پانٛژھ قٕسٕم چھِ یِتھ پٲٹھۍ، گۄڈٕنیُک یَلہٕ دار، دوٚیِم نیٖم دوٗر شال، ترٛیٚیِم وَٹہِ چَکَن شال، ژوٗرِم بیل دار شال، تہٕ پوٗنٛژِم کٲنۍ شال۔ بیٛاکھ سوال چھُ اَسہِ آمُت کرنہٕ، سوال نمبر 3، شال ووننہٕ باپتھ کِتھ پٲٹھۍ چھُ پشمیٖن یِوان اَننہٕ؟ جواب چھُ، کَتہِ پٮ۪ٹھ چھُ پشمیٖن یِوان اَننہٕ؟ شال ووننہٕ باپتھ چھُ لداخ پٮ۪ٹھ پشمیٖن اَننہٕ یِوان۔ ژوٗرِم سوال چھُ، کٲنۍ شال ووننہٕ مۄکھٕ کُس گام چھُ سٮ۪ٹھاہ مشہوٗر؟ یُس اَسہِ سبقس دوران تہِ ووٚن جواب۔ کٲنۍ شال ووننہٕ مۄکھٕ چھُ کٲنۍ ہوم گام سٮ۪ٹھاہ مشہوٗر۔ پوٗنٛژِم تہٕ ٲخری سوال چھُ، لداخس منٛز کیٛاہ ناو چھُ کُلۍ پھمب دِنہٕ واجنٮ۪ن ژھاوجٮ۪ن؟ جواب چھُ، لداخس منٛز چھُ کُلۍ پھمب دِنہٕ واجنٮ۪ن ژھاوجٮ۪ن کِل ژھاوجہِ تہِ سُے ژھاوجہِ ناو۔ أسۍ پکو برونٛہہ کُن۔ بیٛاکھ سوال چھُ اَسہِ دَپان، الف خانَس منٛز دِنہٕ آمتی پرٛٮ۪تھ کُنہِ لفظُک معنی ژھٲرِو بے خانَس منٛز۔ ییٚتہِ چھِ اَسہِ بِہِتھ الف تہٕ بے، پَن کَم گوٚر، شال باف، پٔرزٕ گوٚر، سوۍ وول، تار فروش، تِبت بکال تہٕ مکیٖب۔ یورٕ کَنۍ چھِ بیٚیِس منٛز کُلۍ پھمبُک کاروبار کَرَن وول، یینہِ مایہِ کَرَن وول، یینۍ ییرَن وول تہٕ وَنُن شیرَن وول، کھٔژ تہٕ پھیٖر تُلَن وول، شال وَنَن وول، پشمیٖنہٕ ووٚوُر، ییٚمہِ خام مال خٲطرٕ یینہِ پونٛسہٕ آسَن لٲگۍمٕتۍ۔ یہِ اوس الف بے۔ جواب چھُ یِتھ پٲٹھۍ اَتھ ٹاٹھیو بچو۔ یہِ رلاونہٕ خٲطرٕ چھُ مےٚ جواب لیوٚکھمُت۔ تُہۍ تھٲیتو اوکُن نظر۔ گۄڈٕنیُک چھُ پَن کَم گوٚر، یینہِ مایہِ کَرَن وول، شال باف گوٚو شال وَنَن وول، پٔرزٕ گوٚر گوٚو کھٔژ تہٕ پھیٖر تُلَن وول، سادٕ وول گوٚو پشمیٖنہٕ وول، تار فروش گوٚو یینہِ ییر وول تہٕ شیرَن وول، تِبت بکال گوٚو کُلۍ پھمبُک کارٕبار کَرَن وول، مکیٖم گوٚو ییٚمہِ خام مال خٲطرٕ یینہِ پونٛسہٕ آسَن لٲگۍمٕتۍ۔ ٹاٹھیو بچو، آز کَرو أسۍ یوٚتتھ تامَتھ یِم سوال، تہٕ اِنشاء اللہ صُبحَس کَرو أسۍ اَتھ کینٛہہ باقٕے سوالات تہِ۔ خدا حافظ۔